پروردگار عالمیٖنن اسہِ بیٚیہِ اکہِ پھِرِ شرف بخشُن کہِ أسۍ کٔرِن پننِس یتھ پاک تہٕ منزہ گرس منٛز جمع۔ اللہ تعالیٰ کٔرِن سون جمع گژھُن قبول۔ اللہ تعالیٰ کٔرِن سون سمُن قبول۔ بعد از حمد و ثنا، بے کسن ہُنٛد کس، بے سہارن ہُنٛد سہار، بے چارگرن ہُنٛد چارگر، تُہُنٛد تہٕ میون دل قرار جناب رسول مختار صلی اللہ تعالیٰ علیہ وسلم، یِم نبی برحق پیغمبر صلی اللہ علیہ وسلم أسۍ ہر لمحہ، ہر گھڑی، ہر وِزِ یہِ گۄنہگار اُمت یاد تھٲوِتھ مٹہِ ہٮ۪ژ۔ یِمنٕے کُن ٲسِن ییٚمہِ جماعت کہِ طرفہٕ کیٛاہ، گامہٕ کہِ طرفہٕ کیٛاہ، بلکہِ درودن ہٕنٛز بٲرِش در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ نبی تاجدارن أسۍ ہر لمحہ، ہر گھڑی یاد تھٲوِتھ۔ بہرحال، آز سپدیو تۄہہِ سۭتۍ بیٚیہِ ملاقات۔ اللہ تعالیٰ ہس کُن کرو دعا، یا اکرم الاکرمین خدایا، یور یِتھ یتھ منبر رسولس پٮ۪ٹھ حق وننُک توفیق اور امہِ پتہٕ اَسہِ تمام حقس پٮ۪ٹھ عمل کرنُک توفیق۔ چونکہ تُہۍ چھِو سٲری ییٚمہِ کتھِ نِش باخبر کہِ یُس میون پٔتِم نہٕ کینٛہہ، پٔتِم جمعہ ییٚتٮ۪تھ فرٲیض انجام دِتۍ اور تتھ منٛز یُس مےٚ منتخب موضوع اوس کوٚرمُت، تۄہہِ چھا یاد؟ تَلہٕ حظ ؤنِو کیٛاہ؟ ؤنِو۔ مےٚ اوس حقوق الوالدین۔ شاباش، کیٛاہ اوس؟ اور انشاءاللہ عز و جل، اور مےٚ کٔر آز بیٚیہِ سپُد مےٚ یِہوٚے مُنٲسِب سمجھو مےٚ کہِ اَمی حوالہٕ کرو کینٛہہ گُزٲرِشات، تاکہِ فرمو جناب رسول اکرم صلی اللہ علیہ وسلم کہِ اللہ تبارک و تعالیٰ فرماوان کہِ حق چھِ زٕ۔ ہاں، حق چھِ، بڑِ ؤنِو، حق چھِ، اکھ گوٚو حقوق اللہ، بیٛاکھ گوٚو حقوق العباد۔ ؤنِو بڑِ، حقوق اللہ، حقوق العباد۔ حقوق اللہس منٛز اگر اورٕ یورٕ غلطی گژھِ، تو اللہ سے معافی مانگو تو خدا کرِ معافی، تِکیٛازِ وہو الغفور۔ لیکن خالقِ کائنات دپان، اگر ژےٚ حقوق العبادتس منٛز غلطی گٔے، اگر ژےٚ حقوق العبادتس منٛز غلطی گٔے، what means حقوق العباد؟ مٲلِس ماجہِ حقوق، خاندارِنۍ حقوق، ہمسایہِ سٕنٛدۍ حقوق، رشتہٕ دار سٕنٛدۍ حقوق، ماجٮ۪ن بیٚنٮ۪ن ہٕنٛدۍ حقوق۔ حضورو فرمو، خالقِ کائنات چھُ فرماوان، دپان، اگر ژےٚ اتھ منٛز ذرا بٔرِش جنبش گٔے، یِمن حقوٗقن منٛز ژےٚ اگر تھوڑا اورٕ یورٕ گٔے، مول کوٚرتھن ناراض، موج کٔرتھن ناراض، بیٚنہِ کٔرتھن ناراض، ہمسایہِ کوٚرتھن ناراض، دوست کوٚرتھن ناراض، رۄب چھُ دپان، وۄنۍ گژھِ نہٕ بہٕ ژےٚ توٚتام رٲضۍ کینٛہہ۔ رۄب دپان، وۄنۍ گژھِ نہٕ بہٕ ژےٚ رٲضۍ توٚتام کینٛہہ۔ وۄنۍ اگر ژٕ دربارِ خۄدایس منٛز تہِ یِکھ، سجدن پٮ۪ٹھ سجدٕ ترٛاوکھ، مےٚ منٛگکھ معٲفی، بہٕ کرے نہٕ توٚتام معاف۔ کُس ونان؟ بڑِ ونو، کُس ونان؟ رۄبِ کائنات دپان، بہٕ کرے نہٕ ژےٚ توٚتام معاف۔ مےٚ دوٚپ، رۄبا، کوٚتَتھ تامَتھ؟ دوٚپُن، یوٚتام نہٕ موج معٲفی دی، یوٚتام نہٕ مول معٲفی دی، یوٚتام نہٕ ہمسایہِ معٲفی دی، یوٚتام نہٕ بیٚنہِ معٲفی دی، یوٚتام نہٕ رشتہٕ دار معٲفی دی۔ That means, اگر ژےٚ حقوق العبادتس منٛز اورٕ یورٕ گوٚوُے، اگر ژےٚ حقوق العباد اورٕ یورٕ ژوٚلُے، اگر ژےٚ اتہِ کھۄر ڈوٚلُے، رۄب چھِ دپان، اب تو غازی بھی بن جاؤ، رۄب چھِ دپان، اب تو حاجی بھی بن جاؤ، رۄب چھِ دپان، اب تو نمازی بھی بن جاؤ، رۄب چھِ دپان، اب تو سخی بھی بن جاؤ، لیکن توٚتام چھِنہٕ قبول کٕہٕنۍ عبادت۔ توٚتام چھے نہٕ کٕہٕنۍ عبادت قبول۔ ییٚلہِ ژٕ سمجھکھ مےٚ دی توٚتام خۄداے معٲفی، لا۔ دوٚپُس، خۄداے کوٚتَتھ تامَتھ؟ یوٚتام نہٕ یِم حق ژٕ پوٗرٕ کرکھ۔ یوٚتام نہٕ ژٕ یِم حق پوٗرٕ کرکھ، یوٚتام نہٕ ژٕ یِم حق کمپلیٖٹ کرکھ۔ وۄنۍ چھُ رۄبِ کائنات فرماوان، وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ وَبِالْوَالِدَيْنِ إِحْسَانًا۔ چھا وَبِالْوَالِدَيْنِ إِحْسَانًا؟ ییٚلہِ ژٕ سمجھکھ خۄدایس ورٲے چھِ بیٚیہِ کانٛہہ سجدس لایق ذات؟ نہیں۔ رۄب چھُے گۄڈے ژےٚ فِکرِ تاران، دپان چھُ، أمِس روٗزِ باخبر، سجدس لایق چھِ اکٲے ذات، سۄ چھِ ذاتِ پاکہِ حضرتِ۔ یُس بڑِ بڑِ ونہِ، خدا کرٮ۪س بڑٮ۪ن گۄناہن مغفرت۔ ذاتِ پاکہِ حضرتِ اللہ جل شانہ جل ذکرہ۔ مگر رۄب چھُ پننِس عبادس سۭتی ونان۔ قرآنس منٛز چھُ واریاہن جاین رۄب دِوان حُکُم، ییٚتٮ۪تھ پنٕنۍ ذِکِر تہٕ پنٕنۍ محبوٗب سٕنٛز ذِکِر چھِ آسان۔ یعنی ییٚتٮ۪تھ پنٕنۍ ذِکِر، تتہِ چھَس، بڑِ ؤنِو، تتہِ چھےٚ محبوٗب سٕنٛز ذِکِر۔ بیٛاکھ شاید تھٲوٕن سُہ، ییٚتٮ۪تھ پنٕنۍ ذِکِر، تتٮ۪تھ مٲلِس ماجہِ ہٕنٛز ذِکِر۔ تۄہہِ چھا سمجھ تران؟ ییٚتٮ۪تھ پنٕنۍ ذِکِر، تتہِ محبوٗب سٕنٛز ذِکِر۔ ییٚتٮ۪تھ پنٕنۍ ذِکِر، تتٮ۪تھ مٲلِس ماجہِ ہٕنٛز ذِکِر۔ رۄبہٕ، بہٕ لگہٕ بلاے چٲنِس قۄدرتس، کیازِ؟ دوٚپُن، تاکہِ بندن تر فِکرِ یہِ کۭژاہ عظمت وٲلۍ چھِ۔ تاکہِ بندن تر فِکرِ یہِ عظمت کۄس بخش مٲلِس ماجہِ جناب ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ فرمو جناب رسول اکرم صلی اللہ تعالیٰ علیہ وسلم فرمو، حضرت عائشہ صدیقہ چھِ روایت فرماوان۔ سبحان اللہ، سبحان اللہ۔ حضرت عائشہ فرماوان کہ فرمو جناب رسول اکرم صلی اللہ علیہ وسلم چھُ صحابہ کبارن فرماوان۔ کمن؟ صحابہ کبار چھُ نبی تاجدار فرماوان۔ فرماوان چھُ، دخل الجنة فسمعت۔ نبی تاجدار فرماوان، ییٚلہِ بہٕ جنتس منٛز دٲخل گوس تہٕ مےٚ بوٗز، ییٚلہِ بہٕ، نہ، بڑِ ؤنِو، ییٚلہِ بہٕ جنتس منٛز دٲخل گوس تہٕ مےٚ بوٗز کر؟ معراج چہِ رٲژ۔ نبی برحق فرماوان، دپان، دخلت الجنة فسمعت فيها قراءة قلت من هذا؟ نبی پاک علیہ السلام فرماوان صحابہ کبارن، دوٚپ، میانیو یارو، تۄہہِ چھا خبر ییٚلہِ بہٕ معراج چہِ رٲژ دخل الجنہ گوس، ییٚلہِ بہٕ جنتس منٛز دٲخل گوس، فرماوان، میانٮ۪ن گوشن گٔے قرآن پرنٕچ آواز۔ کمِچ؟ بڑِ ؤنِو۔ نبی تاجدار فرماوان بیان، بہٕ ژاوُس۔ بڑِ ؤنِو۔ بہٕ ژاوُس۔ یُس بڑِ ؤنِو، خدا واتنایس جنتس۔ نبی تاجدار کتھ منٛز ژاو؟ ییٚلہِ جنت المولیٰ منٛز نبی تاجدار ژاو، فسمعت، فرموو، مےٚ ہسا بوٗز قرآنٕچ تلاوت جنتس منٛز کُس تام صٲحِب کران۔ مےٚ دوٚپ، جبریٖل، او جبریٖل، مےٚ وَن، من هذا؟ مےٚ وَنکھ نا، یہِ کُس تلاوت کران؟ کتہِ، کتہِ، کتہِ؟ جنتس منٛز۔ مےٚ وَنکھ نا، یہِ کُس کران تلاوت؟ فقالوا حارث بن نعمان۔ آواز آیہِ، حبیبا، یہِ چھُ حارث بن نعمان، یُس جنتہٕ کٮ۪ن باغن منٛز قرآنٕچ تلاوت کران، یُس جنتہٕ کٮ۪ن محلاتن منٛز قرآنٕچ تلاوت کران، یُس جنتس منٛز تلاوت چھُ کران، ییٚمۍ سٕنٛز آواز چھِ جنت کٮ۪ن محلاتن منٛز واتان۔ اہن حض ٹاٹھۍ نبی، بہٕ لگے بلاے۔ اہن حض میانہِ محبوب صلی اللہ علیہ وسلم، یہِ صٲحِبے قرآنٕچ تلاوت کران کتہِ؟ بڑِ، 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 بڑِ۔ جنتس اندر تلاوت کران۔ صحابیو منٛز گوٚو صحابی کھڑا، دوٚپُن، فداک امی و ابی یا رسول اللہ۔ دوٚپُن، لوٚگیو میون مول موج قربان ٹاٹھہِ محبوب صلی اللہ علیہ وسلم۔ یہِ صٲحِب کوٗت کمال وول، یہِ یار کوٗت کمال وول، یُس جنتہٕ کٮ۪ن باغن منٛز قرآنٕچ تلاوت کران، یُس جنتہٕ کٮ۪ن محلاتن منٛز قرآنٕچ تلاوت کران۔ اہن حض محبوب، أمۍ کۄس عملا کٔرمٕژ؟ اہن حض محبوب، أمۍ کۄس عملا ییٖژ کٔرمٕژ؟ نبی تاجدار فرمو، کذالکم بر وکان بر الناس امی۔ دوٚپُن، یارو، تُہۍ تہِ کٔرِوا یہِ عمل؟ اگر بہٕ وَنہٕ، یہِ کۄس عمل ٲس کران؟ اہن حض محبوب لگوے فدا، أسۍ تہِ ٲسۍ کرو یہِ عمل، یہِ کیٛاہ کران؟ دوٚپُن، یہِ ٲس مٲلِس ماجہِ سۭتۍ حُسنِ سلوک کران۔ کٔمِس سۭتۍ؟ یہِ اوس مٲلِس ماجہِ حُسنِ سلوک کران۔ گویا میانیو جوانو تہٕ میانیو بزرگو، گویا میانیو ٹاٹھیو، خیال کٔرِو، ییٚمِس مول موج آسیو رٲضۍ۔ او جوانو، خیال کر، ییٚمِس مول موج آسہِ رٲضۍ۔ حضوٗرو فرموو، سُہ صٲحِب چھُ جنتن منٛز قراتُک حقدار بنان، قرآن پرنُک حقدار بنان۔ اللہ اکبر کبیرا۔ میانیو جوانو تہٕ میانیو یارو، صحیح مشکات شریف حدیث مبارک، جلد نمبر 1، صفحہ نمبر 88 پٮ۪ٹھ چھُ درج، شک صاحب دربارِ محمد رسول اللہ۔ دربارِ نبی آو صٲحِب، عرض کوٚرُن ٹاٹھۍ نبی صلی اللہ علیہ وسلم، مےٚ حض عرض۔ اَدٕ میانہِ یارٕ وَن کیٛاہ عرض چھُے؟ دوٚپنَس، مول موج حض چھُم گرِ زِندَے۔ مول موج چھُم گرِ۔ مےٚ وَنکھ نا ٹاٹھۍ نبی صلی اللہ علیہ وسلم، ساروی کھۄتہٕ حقدار کُس چھُ میانہِ حُسنِ سلوٗک؟ قال النبی صلی اللہ علیہ وسلم، أمك۔ دوٚپنَس، چٲنۍ موج۔ ثم قال، بیٚیہِ فرموو أمۍ صٲبَن، ییٚلہِ اَکہِ لَٹہِ ووٚننَس چٲنۍ موج، بیٚیہِ ووٚننَس، ٹاٹھۍ نبی، میانہِ حُسنِ سلوٗکُک حقدار کُس حض؟ بیٚیہِ فرموو حضوٗرا، أمك، چٲنۍ موج۔ ترٛیٚیِمہِ لَٹہِ ووٚن صٲحبَن بیٚیہِ، ٹاٹھۍ نبی صلی اللہ علیہ وسلم، میانہِ حُسنِ سلوٗکُک گۄڈٕنیُک حقدار کُس؟ یِمو فرموو بیٚیہِ چٲنۍ موج۔ ییٚلہِ ژوٗرمہِ لَٹہِ صٲحبَن ووٚنُس، ٹاٹھہِ محبوٗب قۄربان لگے، میانہِ محبتُک، میانہِ حُسنِ سلوٗکُک حقدار کُس؟ ووٚنُس، قال أبوك، چون مول۔ گۄڈٕنِکۍ پٲٹھۍ کیٛاہ ووٚنُس؟ دوٚیمِس کیٛاہ ووٚنُس؟ ترٛیٚیمِس کیٛاہ ووٚنُس؟ مےٚ دوٚپ، میانہِ محبوٗب صلی اللہ علیہ وسلم، بہٕ لگے بلاے، بہٕ وَدے پنُن پان چانٮ۪ن پایہِ نازن۔ تٔمۍ فرمووُے چٲنۍ موج، تٔمۍ فرمووُے چٲنۍ موج، تٔمۍ فرمووُے چٲنۍ موج۔ دوٚپُن، جوانو، چھو نا خبر، یُس أمۍ ماجہِ تکلیٖف چھُ آسان تَمہِ ساتَن، ییٚمہِ ساتہٕ ژٕ أمِس شِکمَس منٛز چھُکھ آسان، سۄ چھِ چٲنۍ موج زانان، بلکہِ چون مول چھُنہٕ زانان کینٛہہ۔ تلو جوانو یاد کٔرِو، تلو میانیو بُزرگو یاد کٔرِو، ییٚلہِ یِمن ماجن چھُ شِکمن منٛز بچہٕ آسان، یِمن ییٚلہِ ونان چھُ، یِمن بچن ییٚلہِ ونان چھُ، ماجہِ ونان، موجی دلیٖل کیٛاہ؟ یہِ دپان، بس بس، مےٚ چھُنہٕ کِہیٖنۍ ضروٗرت۔ موجی دلیٖل کیٛاہ؟ دپان، میٲنِس بدنس منٛز دیُت خۄداوندِ کریٖمن اکھ افضل تریٖن چیٖز۔ مےٚ دوٚپُس، موجی، وۄنۍ وَنَکھ نا یَتھ جماعتَس، ییٚلہِ ژےٚ راتَس آرام چھُے آسان، ژٕ چھَکھا راتَس شۄنٛگان؟ دوٚپُن، اگر مےٚ یہِ بَچہٕ بیدار چھُ گژھان، مےٚ چھُنہٕ آرام پانَس یِوان کینٛہہ۔ موجی، کیٛازِ؟ دوٚپُن، بہٕ چھُس دَپان، کَر شۄنٛگہِ گۄڈٕ میون اولاد۔ مگر میانیو جوانو، تلا خیال کٔرِو، یہِ حض چھِ سۄے موج، ییٚمۍ ماجہِ ژٕ 9 رٮ۪تَن شِکمَس منٛز پولُکھ۔ ییٚمۍ ماجہِ ژٕ 9 رٮ۪تن شِکمس منٛز پولُکھ، یُس ماجہِ ژےٚ أدرِس بستر پٮ۪ٹھ آرام پانہٕ ترٛاوان، ژےٚ چھُے ہوٚکِس پٮ۪ٹھ ساوان۔ مےٚ دوٚپُس، موجی، ژےٚ ما تکلیٖف گژھان؟ دوٚپُن، مےٚ نا چھُنہٕ تکلیٖف گژھان، بہٕ چھُس دپان، أمِس میٲنِس اولادس گژھِ نہٕ تکلیٖف گژھُن۔ تلا میانیو جوانو، کٔرِو پننٮ۪ن خٲہِشن خش۔ تلا میانیو بُزرگو، وٕچھ تہٕ شریعت مصطفیٰ۔ وَلہٕ وٕچھ نبی کۄس تعلیٖم چھُ پننٮ۪ن یارن دِوان۔ وَلہٕ وٕچھ نبی کۄس تعلیٖم چھُ پننٮ۪ن جانثارن دِوان۔ صحابو ییٚلہِ برکتُک دُعا آسیو کرُن، صحابو ییٚلہِ عمرِ ہُنٛد دُعا آسیو کرُن، تیٚلہِ ٲسۍزیو ماجہِ نِش گژھان، تَتہِ ٲسۍزیو دُعا کرناوان۔ نہ حض میانہِ نبی بلاے لوٚگے، عمرِ ہُنٛد دُعا کَمہِ آیہِ کرو؟ دوٚپُن، أمِس ٲسۍزیو دَپان، ماجہِ میانہِ خٲطرٕ کر دُعا، رۄب گژھِ مےٚ عمر زیٖٹھ عطا کرُن۔ نبی دَپان، ییٚلہِ یہِ دُعا کرِ، بڑِ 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 سبحان اللہ۔ ییٚلہِ یہِ دُعا کرِ، مےٚ دوٚپ، نبی ہوگا کیا؟ دوٚپُن، رب چھُ آسان پرٛاران، کب ماں بچے کے لیے دعا کرے تو میں وہ دعا قبول کر لوں گا۔ وۄنۍ چھُ موسیٰ علیہ الصلوۃ والسلام کران عرض، ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ، دوٚپُن، خدایا، بہٕ چھُس نبی، مےٚ چھےٚ بُلندی، مےٚ چھُ تھزر، مےٚ چھُ پانس بُلندی، مگر میانہِ خدایو، ییٚلہِ بہٕ جنتس منٛز دٲخل گژھٕ، مےٚ وَنکھ نا میانہِ خدایو، مےٚ سۭتۍ کُس صٲحب آسہِ جنتس؟ کٔمِس، کٔمِس، کٔمِس؟ موسیٰ علیہ السلام۔ یُس موسیٰ کلیم اللہ، خدایس سۭتۍ کلام کرن وول، سُہ دپان رۄبس، میانہِ خدایا، مےٚ سۭتۍ کُس گژھِ جنتس منٛز دٲخل؟ ہاے، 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 خدا گژھٮ۪س ونُن فلٲنۍ پیغمبر۔ اے، مےٚ کُن چھُوا؟ یہِ چھُ پیغمبر، یہِ چھُ نبی، یہِ چھُ رسول، جس پہ کتاب نازل ہو، ییٚمِس سۭتۍ خدا کلام کرِ، یہِ کوٗتاہ افضل چھُ۔ یہِ چھُ معصوم عن الخطا۔ مگر ؤنِو، یُس أمِس سۭتۍ جنتس منٛز رفیٖق آسہِ، سُہ گژھِ نا آسُن پیغمبر، مرسل، نبی، تیا؟ مگر ربن دوٚپنس، اے میانہِ موسیٰ، ژٕ چھُکھ پنُن جنتُک سٲتھی یژھان وٕچھُن؟ اہن حظ خدایا۔ دوٚپنس، تیٚلہِ گژھ فلٲنی شہرس منٛز، تتہِ چھُے اکھ پُج ماز کٕنن وول۔ مےٚ کُن چھُوا؟ سوال چھُ، خدایا، بہٕ وٕچھن جنتُک ساتھی۔ بہٕ وٕچھن جنتُک ساتھی کُس آسہِ مےٚ سۭتۍ؟ جواب چھُس میلان، فلٲنی بستی منٛز چھُ اکھ پُج ماز مارن وول، ماز کٕنن وول۔ موسیٰ علیہ السلامن کوٚر سفر أتھۍ شہرس کُن۔ شاباش، کُکُن؟ بڑِ ؤنِو، کُکُن؟ ییٚلہِ موسیٰ علیہ الصلوۃ والسلام درٛاو، ییٚلہِ اتھ شہرس منٛز موسیٰ علیہ الصلوۃ والسلام وول، دوٚپُن، بہٕ تہِ وٕچھٕ کُس آسہِ شانہٕ وولا، برکت وولا، فضیلت وولا، یُس مےٚ سۭتۍ گژھِ جنتس منٛز دٲخِل۔ اللہ اکبر کبیرہ، یہ چلے گئے موسیٰ علیہ الصلوۃ والسلام۔ ییٚلہِ موسیٰ اور ووت، بڑِ بڑِ ؤنِو سبحان اللہ۔ ییٚلہِ موسیٰ علیہ الصلوۃ والسلام اور ووت شہرس منٛز، ییٚمِس متعلق وننہٕ آو، یہِ وٕچھُن دُکانس پٮ۪ٹھ ماز کٕنان، مگر جوانو، یہِ وٕچھُن یِمن خریٖدارن سۭتۍ تیز کلٲمی کران۔ کیٛاہ کران؟ بڑِ ؤنِو۔ ییٚلہِ وٕچھُن تیز کلٲمی کران، دوٚپُن، میانہِ خدایو، یہِ چھا میانہِ جنتُک سٲتھی؟ یہِ چھا میون سٲتھی یُس وۄنۍ تیز کلام چھُ پننٮ۪ن یِمن یارن سۭتۍ کران، پننٮ۪ن خریٖدارن سۭتۍ کران؟ اللہ اکبر کبیرہ۔ موسیٰ علیہ الصلوۃ والسلام چھُ نٮ۪برٕ کنہِ پرٛاران۔ بہٕ وٕچھا یہِ کُس صاحب تہٕ یہِ کُس سٲتھی، یہِ کوٗتاہ عظمت وول۔ بہٕ تہِ ترٛاوہا نظر، بہٕ وٕچھا میانہِ خدایو، یہِ کُس عملہ چھُ یوٗت کران یُس مےٚ سۭتۍ جنتس منٛز دٲخِل گژھِ۔ مگر ییٚلہِ اورٕ ووت، یہِ وٕچھُن تیز کلٲمی کران۔ موسیٰ علیہ الصلوۃ والسلام فرماوان، مےٚ دوٚپ، خدایا، یہِ تیز کلام کرن وول، أمِس وۄنۍ کلام کرنُک ڈھنگ، یہ مجھ سے جنت میں کیسا جائے گا؟ موسیٰ چھُ قرارس منٛز أتی تشریف فرماوان، اب جب بہت بہت ٹائم گزر گیا، ییٚلہِ وۄنۍ واریاہ ٹائم گوٚو جوانو، موسیٰ علیہ الصلوۃ والسلام، اکھ روایت، موسیٰ ووٚن أمِس اورے، بہٕ یِمہٕ ہا ژےٚ سۭتۍ۔ بیٛاکھ روایت، أمۍ ووٚن موسیٰ ہس، ژےٚ گوٚے دۄہ ییٚتٮ۪تھ بِہِتھ، وَلہٕ وۄنۍ میٛانہِ گرِ کر تناوُل۔ موسیٰ کَمہِ خٲطرٕ آمُت؟ بہٕ وٕچھن جنتُک سٲتھی۔ اللہ اکبر کبیرہ۔ موسیٰ علیہ الصلوۃ والسلام درٛاو أمِس سۭتۍ، یہِ ووت أمۍ سُنٛد گرٕ۔ ییٚلہِ اور گرٕ ووت، اللہ اکبر کبیرہ۔ فرمان موسیٰ علیہ الصلوۃ والسلام چھُنا ژھاران، بہٕ وٕچھٕ أمِس منٛز کُس چیٖز چھُ۔ موسیٰ علیہ السلام چھُ وٕچھان، بہٕ وٕچھٕ أمِس منٛز کُس طریٖقہٕ چھُ، ییٚمہِ سۭتۍ یہِ افضل تہٕ اعلیٰ چھُ۔ مگر ییٚلہِ ہُتہِ وٕچھِن تیز کلٲمی کران، ملوٗل گوٚو۔ یہِ چھا میانہِ جنتُک سٲتھی؟ ییٚلہِ وۄنۍ اندر ژاے، دۄنوَے بیٖٹھۍ، نماز مۄکلٲو موسیٰ علیہ الصلوۃ والسلام، عبادت مۄکلٲو اللہ تبارک و تعالیٰ سٕنٛز۔ ییٚلہِ وۄنۍ تناوُل کرنُک ٹائم ووت، موسیٰ علیہ الصلوۃ والسلام فرماوان، یہِ صٲحِب آو، أمۍ تہٕ مےٚ لوگ تناوُل کرُن۔ کیٛاہ لوگُن؟ دَپان، اَکہِ سایڈٕ اوس اکھ، پرٛانہِ زمانہٕ ٲسۍ، تُہۍ چھِوا پَتہ سۄ یُس نَکھَس ٲسۍ تُلان، پَتہٕ ٲسۍ تَتھ منٛز ساران۔ ہاں، یٔٹ، ویری گُڈ۔ کیٛاہ؟ فرمان، اَتہِ اوس اَمی حِساب اکھ چیٖز اکھ۔ مےٚ وُچھ یہِ شخص، أسۍ بیٖٹھۍ دۄنوَے، یہِ وُچھ مےٚ کیٛاہ تام ژاپان، یعنی یہِ بہٕ چھُس کھٮ۪وان تہِ چھُ یہِ تہِ کھٮ۪وان۔ یہِ اوس ژٲپِتھ یہِ لُقمہٕ اُکُن ترٛاوان۔ دوٚیِم لُقمہٕ اوس پانَس کھٮ۪وان۔ بیٛاکھ لُقمہٕ اوس اُکُن ترٛاوان، بیٛاکھ اوس اُکُن ترٛاوان، بیٛاکھ اوس۔ موسیٰ علیہ الصلوۃ والسلام فرمان، بہٕ چھُس وٕچھان، میون مولا، یہِ کیٛاہ رازا، یہِ کیٛاہ دٔلیٖلا؟ اچانک گوٚو دروازس ٹھُک ٹھُک۔ فرماوان، صٲحِب درٛاو نٮ۪بر۔ موسیٰ علیہ السلام فرماوان، دوٚپُن، مےٚ دوٚپ، بہٕ ترٛاوٕ نظر اَتھ منٛز۔ ییٚلہِ ترٛاوان تہٕ ترٛاوان کیٛازِ؟ فرماوان، ییٚلہِ مےٚ اوکُن نظر ترٛٲو، مےٚ وُچھ اَتھ منٛز اکھ کمزور، ضعیف، بُڈٕ خاتوٗن۔ ییٚلہِ مےٚ اَتھ منٛز خاتوٗن وُچھ، اللہ اکبر کبیرہ، ییٚلہِ مےٚ أمِس خاتوٗن کُن نظر ترٛٲو، فرماوان، أمِس آو تبسم، دوٚپُن، انت موسیٰ علیہ الصلوۃ والسلام؟ دوٚپنَس، ژٕے چھُکھا موسیٰ؟ ہاے ہاے ہاے، ژٕے چھُکھا موسیٰ؟ فرماوان، یہِ شخص آو بیٚیہِ واپس۔ موسیٰ علیہ الصلوۃ والسلام چھُ أتی۔ موسیٰ علیہ السلامن ووٚنُن، دوٚپُس، شخص، مےٚ وَن، ژٕ کھٮ۪وان پتہٕ یُکُن ترٛاوان، دٔلیٖل کیٛاہ؟ آے ہاے ہاے، مےٚ وَن راز کیٛاہ، دٔلیٖل کیٛاہ؟ دوٚپُن، اس میں میری بوڑھی ماں باپ ہے، اس میں میری پوری ماں ہے۔ دوٚپُن موسیٰ علیہ السلام، دوٚپنَس، ژٕ کیٛاہ کران؟ دوٚپُن، میں تب تک اپنے آپ کو اس نفس کو نہ دیتا ہوں، توٚتام چھُس نہٕ بہٕ پانَس لُقمہٕ کھٮ۪وان، یوٚتام نہٕ بہٕ یہِ موج چھَسن کھیٛاناوان۔ فرماوان موسیٰ علیہ الصلوۃ والسلامن فرمونس، دوٚپُن، اچھا، یی چھُکھا کران؟ فرماوان أمِس صٲحبس آو تبسم تہٕ ترٛووُن اَسُن۔ مےٚ چھُ باسان، ژٕ چھُکھ نہٕ کانٛہہ عام کینٛہہ، بلکہ تو موسیٰ ہے۔ موسیٰ دوٚپنَس، ژےٚ کَتہِ چھے پتہ بہٕ چھُس موسیٰ؟ ژےٚ کَتہِ چھے پتہ بہٕ چھُس پیغمبر؟ ژےٚ کَتہِ چھے پتہ بہٕ چھُس موسیٰ علیہ الصلوۃ والسلام؟ دوٚپنَس، نظر پیٚیَم ییٚتہِ کُن، مےٚ وُچھ میٛانہِ ماجہِ چھُ کوٚرمُت انتقال۔ دوٚپُن، نظر ترٛٲوٕم یُکُن، ماجہِ چھُنم انتقال کوٚرمُت۔ ادٕ جوان، مےٚ تار فِکرِ، ژٕ کیٛاہ یژھان وَنُن؟ دوٚپُن، مےٚ چھُ ماجہِ دُعا کوٚرمُت، میٛٲنۍ موج چھےٚ مےٚ ہمیشہ دُعا یی کران، میٛانہِ خۄدایو، بہٕ نیرے نہٕ توٚتام، مےٚ نا کٔڑۍ زِ دُنیا منٛز توٚتام کینٛہہ۔ اے بایلا خۄدایو، میون روح کٔڑۍ زِ نہٕ توٚتام قبر کینٛہہ، یوٚتام میٲنِس نیٚچوِس پنُن سٲتھی یور یی۔ یوٚتام میٲنِس گوٚبرس پنُن سٲتھی یور یی۔ دوٚپنس، گوٚبرا، مطلب کیٛاہ؟ دوٚپُن، مےٚ اوس ماجہِ ووٚنمُت، گژھ میانہِ اولاد، بہٕ ٲسٕس یِہوٚے دُعا آسان کران، خۄداوندِ کریٖم بنٲیِن موسیٰ علیہ الصلوۃ والسلامس سۭتۍ چون ٹھِکانہٕ جنتس منٛز۔ موسیٰ علیہ الصلوۃ والسلام فرماوان، جوان ووٚتھ، دوٚپُن، اے موسیٰ، مےٚ توٚر وۄنۍ توے فِکرِ، مےٚ اوس ماجہِ گۄڈَے ووٚنمُت، ماجہِ ہُنٛد دُعا اوس مےٚ گۄڈَے، مےٚ اوس ماجہِ دُعا گۄڈَے کوٚرمُت، موسیٰ، اب مجھے اپنا کلمہ پڑھا دیجیے۔ گوٚو میانیو جوانو تہٕ میانیو بزرگو، ماجہِ ہُنٛد دُعا چھُ سُہ دُعا یُس منٛدس پننِس بچس برابر مقصوٗدس تام واتناوان چھُ جوانو، کیونکہ اس بوڑھی ماں کا تب تک انتقال نہ ہوا جب تک جنت میں جانے کے ساتھی سے نہ ملایا۔ توے چھُ کائناتُک نبی بیان فرماوان، توے چھُ کائناتُک نبی بیان فرماوان، صحابن زور دِوان، اے میانیو یارو، بس ٲسِو گرٕ گژھان تہٕ پننٮ۪ن یِمن ماجن اَتہِ ٲسۍزیو دُعا کرناوان۔ اللہ اکبر کبیرا۔ تفسیرِ کشافُک لیکھن وول علامہ زمخشری رحمۃ اللہ علیہ، یِم چھِ تِم صاحب یِمو تفسیرِ کشافُک تفسیر خانہ کعبہ کِس صحنس منٛز لیوٚکھ۔ کتہِ؟ بڑِ ؤنِو۔ مگر فرماوان، یِم ٲسۍ اَکہِ زنٛگہِ نِش معذوٗر، یِم ٲس اکھ زنٛگ ژٔٹمٕژ۔ اَکہِ دۄہ کوٚر شاگردو عرض، اَکہِ دۄہ کوٚر پننیو یارو عرض، سانہِ آقا، سانہِ اُستاد، سانہِ پیٖرٕ، اَسہِ وَنکھ نا، تۄہہِ کیٛاہ یَتھ زنٛگہِ تکلیٖف گوٚمُت، تۄہہِ کِتھ پٲٹھۍ یہِ ژھیٚنمٕژ؟ یِمو فرموو، یہِ چھِ مےٚ ماجہِ ژٔٹمٕژ۔ اللہ۔ کٔمۍ؟ یِمو ووٚنہَس، نہ حظ سانہِ اُستاد، سانہِ پیٖرٕ، موج کَتہِ ژَٹہِ نیٚچوِس زنٛگ؟ مےٚ کُن چھُوا؟ موج کَتہِ ژَٹہِ؟ دوٚپمَس، چھوا خبر، ییٚلہِ بہٕ لۄکُٹ اوسُس، ییٚلہِ بہٕ لۄکُٹ اوسُس، معصوم تھا، بہٕ اوسُس صُبحٲے نیران گِنٛدنہِ، یِتھ کٔنۍ آز کرکٹ، کبڈی وغیرہ چھِ۔ علامہ زمخشری اوس لۄکٕٹۍ لۄکٕٹۍ جانور رٹان، پتہٕ اوس یِمن زنٛگن گنٛڈان پن۔ آز چھِنہ کینٛہہ سٲنۍ لۄکٕٹۍ تِم بچہٕ وچہٕ زنٛگن کران نوٗن گنٛڈ، پتہٕ آسان لمان۔ علامہ زمخشری اوس لۄکٹٮ۪ن لۄکٹٮ۪ن کبوٗترن گنٛڈان رز زنٛگہِ، پتہٕ یِمن وُڑناوان، پتہٕ اوس یِمن لمان انان واپس۔ اکھ دۄہ سپدیو، أمۍ تُل اکھ کبوٗتر، أمِس گنٛڈن رز۔ یہِ گوٚو وُڑان، یہِ گوٚو واریاہ دوٗر۔ أمۍ ییٚلہِ أمِس واپس لوٚم، اَتہِ آیہِ زنٛگ نیٖرِتھ۔ ماجہِ دوٚپنَس، ہاے، پھٕٹیو یِتھَے پٲٹھۍ زنٛگ۔ جوان، ذرا اپنی جوانی پر دیکھو۔ جوان، ذرا نظر ڈالو، اَسہِ کٔژِ لٹہِ چھُ ماجہِ، أسۍ کٔژِ لٹہِ چھِ مجبوٗر پنٕنۍ موج کران پننیو یِمو دہنو غلط الفاظ وننہٕ خٲطرٕ۔ اہن حظ، سانہِ اُستاد ہُمِس کٔڑ زنٛگ، تٔمِس ہے کٔڑ زنٛگ، ییٚتہِ ووٚن نہٕ ماجہِ دلیٖل کیٛاہ، راز کیٛاہ۔ دوٚپُن، پھر بہت ٹائم گزر گیا، میں پڑھنے کے لیے نکلا۔ ییٚلہِ بہٕ پرنہٕ خٲطرٕ درٛاوُس، ییٚلہِ بہٕ اورٕ پٔرِتھ واریاہ کٲلۍ واپس آو، مےٚ لوگ درس و تدریس دیُن۔ فرمو، اکہِ دۄہ میں چلا گیا سواری پہ، مےٚ لوگ ریگستان منٛز سفر کرُن، مےٚ چھُ واریاہ یار سۭتۍ، مےٚ چھُ واریاہ جانثار تہٕ وفادار سۭتۍ۔ فرماوان، بہٕ درٛاوُس ریگستان چہِ سرزمین منٛز، امہِ تتہِ سیٚکہِ پٮ۪ٹھ چھُس پکان۔ اچانک آو لۄکُٹ کنہِ پھوٚل میانہِ سوارِ کھۄرس تل، بہٕ پیوس ؤسِتھ۔ بہٕ پیوس ؤسِتھ، معموٗلی کنہِ سۭتۍ لوٚگ مےٚ یتھ زنٛگہِ۔ بہٕ گوس ڈاکٹرن علاج کرنہٕ خٲطرٕ۔ بہٕ روٗدُس واریاہس کالس علاج کران، مگر مےٚ گوٚو یہِ دود بڑان بڑان۔ بہٕ روٗدُس واریاہس کالس علاج کران، مگر مےٚ چھَنہٕ فرق گژھان کینٛہہ۔ ییٚلہِ وۄنۍ واریاہ ٹایما گوٚو، بہٕ گوس أکِس ڈاکٹرس، تٔمۍ ووٚنُم، ژےٚ گژھی نہٕ توٚتانۍ فرق کینٛہہ، یوٚتانۍ ژٕ یہِ زنٛگٕے ژَٹکھ۔ دوٚپُن، مےٚ ووٚن ڈاکٹرس، ڈاکٹر، مےٚ توٚر پانے فِکرِ، مےٚ چھےٚ زنٛگ ضروٗری ژَٹٕنۍ۔ نا دٔلیٖل کیٛاہ، ژےٚ اوسُکھ دوا ژھاران؟ دوٚپنَس، مےٚ پیوٚو یاد، مےٚ چھُ ماجہِ اَکہِ دۄہ دُعا کوٚرمُت۔ مےٚ پیوٚو یاد، مےٚ چھُ اَکہِ دۄہ ماجہِ دُعا کوٚرمُت۔ اگر میں کتنی بھی دوائی کھا لوں، بہٕ کۭتۍ طبیب تہٕ ڈاکٹر بدلاوکھ، لیکن میں اس درد سے چھٹکارا پانے والا نہیں ہوں۔ نا زمخشری، کیٛاہ دلیل، کیٛاہ راز؟ میانہِ ماجہِ چھُنہ آلو درٛامُت دہن منٛز، اب وہ واپس جانے والا نہیں ہے۔ تلا میانہِ جوان ترٛاو پننہِ جوٲنی نظر، تلا میانہِ جوان ترٛاو پننہِ جوٲنی نظر۔ یُس سُہ جوٲنی منٛز جوٲنی مس مس چھُکھ آسان، لیکن تمہیں یہ دکھائی نہیں دے رہا کہ میری ماں اندر ہے۔ ییٚلہِ ژےٚ موج شامن آلو چھے کران، تو ابھی ٹس سے مس نہیں ہو رہا، اپنی موبائل ہاتھ سے چھوڑتا نہیں ہے۔ شامس چھِ آسان مول آلو کران گوٚبرا یوٗر تر، لیکن تو جانے والا نہیں، کیونکہ تیرے ہاتھ میں جو موبائل آ گیا۔ موج چھے آسان آلو آلو کران گوٚبرا یور تر، لیکن تو جا نہیں سکتا ہے۔ پتہٕ ییٚلہِ جوانس ونان، جوان کیٛاہ دلیل؟ دوٚپُن، موج چھم نہٕ کتھٕے کران۔ صحیح چھا کِنہٕ غلط؟ صحیح چھا کِنہٕ غلط؟ اللہ اکبر کبیرہ۔ مگر جوانو، یاد رکھنا، اگر نمازی بھی بن جاؤ گے، غازی بھی بن جاؤ گے، حاجی بھی بن جاؤ گے، لیکن اگر موج ناراض ٲسٕے، اگر مول ناراض ٲسٕے، نہ چانہِ نمازٕے قبول، نہ چون جہادٕے قبول، نہ خانہ کعبس طواف کرنٕے قبول۔ مےٚ دوٚپ، میانہِ نبی، راز دلیل کیٛاہ؟ دوٚپ، میانیو یارو، تھٲیِو خیال۔ اللہ اکبر کبیرہ۔ نبی پاکن ہُنٛد وفادار، نبی پاکن ہُنٛد یار، نبی پاکن ہُنٛد جانثار حضرت علقمہ رضی اللہ تعالیٰ عنہ چھُ صحابہ رسول صلی اللہ تعالیٰ علیہ وسلم۔ نبیس پتہٕ چھُ نماز پرن وول۔ نبی پاک علیہ السلامس پتہٕ چھُ کتھ کرن وول، حضور علیہ السلام چھُ بلکہ اقتدا کرن وول۔ فرماوان، ییٚلہِ یِمن نزدیٖک ٹایم ووت، نزہُک ٹایم ووت، فرماوان، اس کی بیوی آ گئی، میانہِ خاندار، میانہِ سرتاج، قولوا لا الہ الا اللہ محمد۔ پٔرِو بڑِ بڑِ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ چھُنہٕ کلمہٕ ہٮ۪کان پٔرِتھ۔ چھُ کیٛاہ؟ حضوٗرس پتہٕ پتہٕ چھُنا پکان وول؟ نماز چھُنا پرن وول؟ میدانِ کارزارن منٛز چھُنا جنگ کرن وول؟ اے، ؤنِو بڑِ بڑِ، چھُنا؟ خاندارنہِ دوٚپمَس، کلمہٕ پر، مگر کلمہٕ چھُنہٕ کھسان۔ یہِ شیٚچھ وٲژ دربارِ محمد رسول اللہ۔ اللہ اکبر۔ میرے نبی نے حضرت بلال سے کہا، میرے نبی نے حضرت صہیب سے کہا، اللہ اکبر کبیرہ، کہا، میانیو یارو، تلا نیٖرِو، تتہِ وٕچھِو کیٛاہ دلیل۔ علقمس دٔپِو، پر کلمہٕ۔ علقمس دٔپِو، بڑِ ؤنِو، علقمس دٔپِو۔ فرموو، بلال حبشی درٛاو، وفادار نبی درٛاو۔ یہِ ووت أمِس دربار، دوٚپُن، علقمہ، تلا پر کلمہٕ۔ کلمے چھُنہٕ کھسان علقمس۔ چھُ کیٛاہ؟ مےٚ کُن چھُوا؟ نماز پرن والیو، مےٚ کُن چھُوا؟ گھر میں ماں ناراض تو نماز پڑھے گا تو فائدہ کیا ہے؟ اللہ اکبر کبیرہ۔ میانیو جوانو تہٕ میانیو بزرگو، بلال آو۔ صہیبہ رضی اللہ عنہ دوٚپُن، علقمہ، قل لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، مگر یہِ چھُنہٕ ہٮ۪کان کلمے پٔرِتھ، کلمے چھُنہٕ کھسان۔ تو میرے نبی نے فرما دیا، دوٚپُن، بلال، تلا أمِس میٲنِس یارس وَن القمہ، دوٚپُس، مول موج چھِ زِندَے۔ مےٚ کُن چھُوا؟ مول موج چھِو۔ اللہ اکبر کبیرہ، میانیو جوانو تہٕ میانیو بزرگو۔ فرماو نبی تاجدارن فرمو أمِس صحابیس، او بلال، تلا نیر أمِس دپ مول موج چھِ زِندَے۔ ییٚلہِ بلال گوٚو در خدمت حضرت علقمہ، دوٚپُن، علقمہ، مول موج چھا؟ مول چھُم نہٕ زِندٕ کینٛہہ، مٲلۍ چھُ انتقال کوٚرمُت۔ موج چھیا؟ اہن حظ، مےٚ حظ موج۔ دوٚپنَس، کَرِ؟ دوٚپُن، گَرِ چھَم نہٕ آسان کینٛہہ۔ گَرِ چھَم نہٕ موج آسان۔ دوٚپنَس، دٔلیٖل کیٛاہ؟ دوٚپُن، سۄ چھِ مےٚ ناراض۔ سۄ چھِ مےٚ۔ اللہ اکبر کبیرہ۔ دونوں میرے مصطفیٰ کے پاس چلے آئے۔ دوٚپُن، ٹاٹھۍ نبی، مول نہ حظ چھُ زِندٕ کینٛہہ، موج چھےٚ زِندَے، مگر سۄ حظ چھِ أمِس ناراض۔ اب میرے نبی نے کہا، اللہ اکبر کبیرہ، اب میرے نبی نے ان سے کہا، دوٚپُن، بلال، تلا أمۍ سٕنٛدِ ماجہِ ؤنِو، تلا أمۍ سٕنٛدِ ماجہِ ؤنِو، فرماوان چھُ رسول کریم صلی اللہ علیہ وسلم۔ ٹاٹھۍ نبی کیٛاہ وَنہوس؟ یِمن فرمٲیِو، چٲنِس اولادس چھُ نزہُک ٹایم، کلمے چھُنہٕ کھسان۔ دٔلیٖل کیٛاہ؟ ژٕ چھکھا أمِس رٲضۍ؟ یہِ کُس وَنان؟ نبی پاک علیہ السلام۔ علقمہ کی ماں سے پوچھ رہا ہے، ژٕ چھُکھا أمِس رٲضۍ؟ نہ حظ یا رسول اللہ۔ نبی تاجدارن ییٚلہِ سوال کوٚر، دوٚپُن، اے علقمہ سٕنٛز موج، کیٛاہ ژٕ چھکھ نا أمِس رٲضۍ؟ دوٚپُن، نہ حظ یا رسول اللہ۔ دوٚپنس، توے چھُے نہٕ أمِس کلمہٕ کھسان۔ دوٚپُن، توے چھُنہٕ یہِ کلمہٕ ہٮ۪کان پٔرِتھ، یوٚتام ژٕ أمِس معاف کرکھ، یہِ روزِ أتھۍ عذابس منٛز۔ کرہا سا معاف؟ ماجہِ ووٚن، نہ حظ یا رسول اللہ۔ فرماوان نبی تاجدارن فرمو حضرت بلالس رضی اللہ تعالیٰ عنہ، نبی پاک علیہ السلامن فرمو یِمن یارن، دوٚپُن، بلال، تلا نیر جنگلہٕ اَن زیُن جمع کٔرِتھ۔ مےٚ کُن چھُوا؟ جنگلہٕ اَن زیُن جمع کٔرِتھ۔ ٹاٹھۍ نبی، زِنِس کیٛاہ چھُ کرُن؟ علقمہ چھُ نزہٕکِس ٹایمس منٛز کلمے چھُنہٕ کھسان، زِنِس کیٛاہ کرُن؟ دوٚپُن، بلال، ژٕ کر لکڑی جمع تو میں بتا دوں گا۔ فرماوان، ییٚلہِ لکڑ آیہِ جمع کرنہٕ، فرماوان نبی پاک علیہ السلامن فرمو، ہے علقمہ سٕنٛز موج، کرا سا معاف؟ دوٚپنس، نہ حظ یا رسول اللہ۔ ییٚلہِ بلال حبشی آو حکم، ژٕ سۄمبراو لکڑ۔ ییٚلہِ زیُن آو جمع کرنہٕ، نہ حظ ٹاٹھۍ نبی، زِنِس کیٛاہ کرُن؟ یا چھُ علقمہ زِندَے زالُن۔ چھُ علقمہ زالُن۔ فرماوان ماجہِ ژٔج کرٛیکھ نیٖرِتھ، یا رسول اللہ۔ ماجہِ ژٔج کرٛیکھ نیٖرِتھ، دوٚپُن، میانہِ نبیو، بہٕ لگے بلاے، بہٕ حظ ودے پنُن پان تہٕ پنُن جان۔ یہِ چھِ مےٚ، بہٕ چھَس ناراض أمِس سۭتۍ، مگر ماجہِ کتہِ گژھِ برداش؟ ماجہِ کتہِ گژھِ برداش؟ أمِس برونٛہہ کنہِ زارُن زِندَے اولاد۔ نہ حظ موجی، مےٚ ووٚنُکھ نا ژٕ کیٛازِ ناراض؟ جوانو، خیال تھٲیِو۔ نہ حظ موجی، مےٚ ووٚنُکھ نا ژٕ کیٛازِ ناراض؟ دوٚپُن، میانہِ حبیبو، بہٕ لگے بلاے، میانہِ نبی، بہٕ لگے پنُن جان ودے۔ یہِ حظ اوس لۄکُٹ مےٚ پول، ٹاٹھۍ نبی، یہِ چھُ مےٚ پولمُت شِکمے مُبارکس منٛز۔ ٹاٹھۍ نبی، یہِ حظ چھُ مےٚ بوٚڑ کوٚرمُت تہٕ بالغ کوٚرمُت۔ ادٕ موج، دلیل کیٛاہ؟ کیٛاہ نماز اوس نا پران؟ دوٚپُن، نہ نہ محبوب، یہِ اوسُے نماز پران، یہِ حظ اوسُے زکوٰۃ تہِ دِوان، یہِ حظ اوس تۄہہِ سۭتۍ جہادس تہِ نیران۔ ادٕ موجی، تیٚلہِ کیٛاہ دلیل؟ دوٚپُن، مگر محبوب، ییٚلہِ خانٛدر کوٚرمَس۔ مےٚ کُن چھُوا؟ جوانو، خیال تھٲیزیو۔ وٕچھِو، یہِ چھُ پیغام، یہِ چھُ دیٖنِ نبیُک پیغام، یہِ چھُ نبی تاجدارُن پیغام، یہِ چھُ صحابہ کبارُن پیغام، یِہوٚے چھُ اہلِ سُنتُک پیغام، یِہوٚے چھُ کاروان اسلامیُک پیغام جوانو۔ فرماوان ییٚلہِ نبی تاجدار یہِ بوزان، دوٚپُن، موجی، ادٕ وۄنۍ کیٛاہ؟ دوٚپُن، نبی ین خانٛدر کوٚرمَس۔ تَنہٕ حض اوس مے سۭتۍ آسان، تَنہٕ حض اوس مےٚ نِش آسان، بِہِتھ آسان، گُفتگوٗ کران، کَتھ کران، مشورٕ پرٛژھان۔ مگر میانہِ نبی ین خانٛدر کوٚرمَس نا، تَنہٕ حض گٔے أمۍ سٕنٛز خانٛدارِنۍ أمِس نِش اعلیٰ، بہٕ گٔیَس کمزور۔ میرے جوانو، توجہ رکھنا۔ جوان، تیری جوانی کہاں سوئی ہوئی ہے؟ ابھی تک تو ماں کے ساتھ رہتا ہے، لیکن جب تمہاری شادیاں ہو جاتی ہیں تو آپ لوگوں کو اپنی ماؤں سے نفرت ہونے لگتی ہے۔ میں نے پوچھا کیوں؟ کہا کیونکہ میری بیوی اسی میں راضی ہے۔ ارے نبی نے فرما دیا۔ اللہ اکبر۔ اب سنو میرے نبی نے کیا کہا۔ دوٚپُن، موجی، گوٚو یہِ چھُ مسلہٕ اَنُن، یا رسول اللہ، تِم کر آسن معاف، نتہٕ چھُ زالُن۔ دوٚپُن، نہ، نہ، میانہِ نبی، مےٚ کَتہِ گژھِ برداش؟ میانہِ محبوب، بہٕ لگے بلاے، یہِ چھُ مےٚ نافرمانی صحیح، لیکن ماں کی ممتا تو برداشت کہاں کر سکتی ہے کہ اس کے آگے اس کے اولاد کو جلا دیا جائے گا۔ ادٕ موجی تیٚلہِ کیٛاہ؟ دوٚپُن، محبوبو، مےٚ کوٚرمس معاف۔ فرماوان، یا ماجہِ ووٚن، مےٚ کوٚرمس معاف۔ نبی دپان، بلال تلے نیر۔ نظر درٛاو علقمس نِش، وۄنۍ حال کیٛاہ؟ بلال فرماوان بیان، دپان، ییٚلہِ بہٕ ژاو حجرے مبارک علقمس نِش، مےٚ وُچھ علقمہ کرٛیک دِوان، لا الہ الا اللہ محمد۔ اللہ اکبر کبیرا۔ بلال آو دپان دوران، محبوب قربان لگے، محبوب پنُن پان وندے، محبوب پنُن جان وندے۔ او بلال کیوں خوشی کران؟ او بلال کیازِ تبسم کران؟ دوٚپُن، نبی، یُتھُے بہٕ اندر ووتُس تہٕ علقمان پوٚر کلمہٕ۔ یُتھُے بہٕ اندر ژاوسے تہٕ علقمان پوٚر کلمہٕ۔ میٲنۍ نبی پاک علیہ السلامن فرمونس، دوٚپ، میانیو یارو، تلہ دِیِو أمِس غسل، أمِس ہا پرِ جنازٕ پانہٕ محمد رسول اللہ۔ ییٚلہِ صحابہ کبارو غسل مبارک دیُت، ییٚلہِ اصحابو أمِس کفن وول، میانیو یارو، میانیو جانثارو، توجہ رکھنا۔ او جوانو، تو جوانی میں محو بیٹھا ہے۔ او میانہِ بزرگا، تو اپنی بزرگی میں بیٹھا ہے۔ او میانیو ہم عمرو، تۄہہِ ہا چھِو پننہِ ہم عمری منٛز بِہِتھ۔ نہ، نہ، میانیو جوانو، اگر تمہیں کامیاب ہونا ہے تو تیٚلہِ گوٚو گۄڈٕنیُک ترجیح دیُن خاندانہِ کھۄتہٕ زیادٕ پننہِ ماجہِ۔ تِکیازِ نبی تاجدارن فرمو یارن، أمِس دِیِو، أمِس دِیِو، أمِس ؤلِو، بڑِ ؤنِو، أمِس ؤلِو۔ اللہ اکبر کبیرا۔ جب غسل مبارک بھی ہو گیا، ییٚلہِ جسمس کفن تہِ آو ولنہٕ، نبی تاجدارن پوٚر جناز۔ ییٚلہِ جناز مۄکلووُن یارس پٔرِتھ، آے ہاے ہاے، ییٚلہِ جناز مۄکلووُن جانثارس پٔرِتھ، ییٚلہِ جناز مۄکلووُن وفادارس پٔرِتھ، اتی گوٚو نبی تاجدار قبرِ پٮ۪ٹھ کھڑا۔ کٔمۍ سٕنٛزِ؟ حضرت علقمہ سٕنٛدِ۔ کٔمۍ سٕنٛدِ؟ اتی علقمہ سٕنٛدِ قبرِ پٮ۪ٹھ ییٚلہِ کھڑا گوٚو، صحابہ چھِنہ جھرمٹس منٛز آمٕتۍ، یار چھِنہ سٲری جمع۔ نبی پاک علیہ السلامن فرموو، یا معشر المهاجرين والأنصار، من فضل زوجه على أمه۔ جوانو، خیالات روزو، نبی تاجدارُن پیغام۔ دوٚپُن، ییٚمہِ خاندانہِ فضیلت دِژ۔ ہاں، مےٚ کُن چھُوا؟ ییٚمہِ خاندانہِ فضیلت دِژ ماجہِ کھۄتہٕ، ییٚمہِ خاندانہِ فضیلت دِژ ماجہِ کھۄتہٕ، نبی فرماوان، فعليه لعنة الله۔ او جوانو، خیال رکھنا، نبی دپان، ییٚمۍ پننہِ خاندانہِ فضیلت دِژ، ییٚمہِ خاندانہِ پننہِ احترام کوٚر، مگر کٔمۍ سٕے کھۄتہٕ زیادٕ؟ بڑِ بڑِ، کٔمۍ سٕے کھۄتہٕ زیادٕ؟ نبی دپان، لعنة الله، تٔمِس پٮ۪ٹھ چھُ خۄداے سٕنٛز لعنت۔ کٔمۍ سٕنٛز؟ کٔمۍ سٕنٛز؟ نبی پاکن فرمو برونٛہہ کنہِ، دوٚپُن، وملائكته، بیٚیہِ چھَس ملائکن ہٕنٛز لعنت۔ کس گٔے؟ کس گٔے؟ اللہ اکبر۔ میرے نبی نے فرما دیا، دوٚپُن، او میانیو یارو، خیال تھٲیزیو، لعنت اللہ وملائكته والناس اجمعین۔ دوٚپُن، یُس پننہِ خاندانٕچ فضیلت دِ ماجہِ ہٕنٛدِ کھۄتہٕ، تٔمِس پٮ۪ٹھ چھُ خۄداے سٕنٛز لعنت، تٔمِس پٮ۪ٹھ چھِ ملکن ہٕنٛز لعنت، بیٚیہِ چھِ تمام دُنیہکٮ۪ن لوٗکن لعنت تٔمِس پٮ۪ٹھ۔ لیکن جب معاشرے میں دیکھتے ہیں، وۄنۍ موج چھےٚ کوٗنس منٛز ودان آسان، مول چھُ کوٗنس منٛز ودان آسان۔ مےٚ دوٚپ، میانیو بابا، دٔلیٖل کیٛاہ؟ دوٚپُن، چوب نیٚچوٗ دِوان، چوب نیٚچوٗ دِوان۔ مےٚ دوٚپ، موجی، دٔلیٖل کیٛاہ؟ دوٚپُن، یہِ حظ چھُم چوب دِوان۔ مگر جوانو، تلا خیال کٔرِو، مرنا تو سب کو ہے جوانو۔ تلا کیٛاہ جواب دِیِو پگاہ رسوٗلِ کریٖمس؟ کیٛاہ جواب دِمو پگاہ نبی پاکن؟ نبی پاکن فرمو صحیح بخاری جلد نمبر 1 صفحہ نمبر 249 پٮ۪ٹھ۔ یہِ حظ چھُ مسلم شریفس منٛز تہِ جلد نمبر 1 منٛز درج۔ حضرت عمر فرماوان، دَپان، نبی تاجدار چھُ گفتگو کران صحابن منٛز۔ دوٚپُن، صحابو، تۄہہِ چھا پتہ، ترٛےٚ شخص ٲسۍ میانہِ اُمت برونٛہہ، پرانہِ اُمتٕچ ذِکر کران نبی پاک، مگر کٔژن ہٕنٛز؟ کٔژن ہٕنٛز؟ اب دیکھ لینا باقی بولتا کیا ہوتی ہے۔ اللہ اکبر۔ یِہُنٛد تذکرٕ روٗد کران، تۄہہِ چھا پتہ، نبی پاک علیہ السلام فرموو، دوٚپُن، ترٛےٚ صحابہٕ ٲسۍ تِتھۍ، یِم درٛاے اَکہِ دۄہ ترٛےٚ دوس، یِم گٔے پکان پکان، یِم وٲتۍ أکِس غارس نِش۔ ییٚلہِ اندر ژاے، روٗد پیوٚو تیوٗت، غارس گوٚو دروازٕے بنٛد۔ غارس گوٚو، اونچا بولو، دروازٕ گوٚو۔ فرماوان، اَسہِ کٔر کوٗشِش، مگر یہِ گوٚو نہٕ یَلہٕ۔ اللہ اکبر کبیرہ۔ دوٚپُن، یِم لٔگۍ پانہٕ ؤنۍ گُفتگو، دوٚپُن، یہِ چھُنہٕ یَلہٕ گژھن وول، مگر تَلا ہو، سٲری ترٛٲیِو پننِس پانس نظر، پننِس پانس کُن۔ تَلا ییٚمۍ یہِ نیکی چھو کٔرمٕژ، از أنِو خۄدایَس وسیٖلہٕ، تَمہِ طُفیل ما گژھِ یہِ غارس دروازٕ۔ اکھ صاحب ووٚتھ، أمۍ ووٚن، خۄداوندِ کریٖما، بہٕ اوسُس مٔزوٗر شخص، مےٚ ہیوٚت اَکہِ دۄہ أکِس مٔزوٗرۍ، بہٕ گوس مٔزوٗرۍ، تٔمِس ہیوٚتمُت مٔزوٗرۍ، تَتھ مٔزوٗرۍ پٮ۪ٹھ کوٚر مےٚ کاروبار واریاہ زیوٗٹھ۔ ییٚلہِ سُہ اَکہِ دۄہ مےٚ نِش آو، دوٚپمَس، ہے، ژےٚ چھے مٔزوٗرۍ کٔرمٕژ، مےٚ دِ سۄ مٔزوٗرۍ۔ دَپان، مےٚ یہِ کمومُت اوس 2 ؤرِین، 3 ؤرِین، مےٚ کوٚر سورُے مال تٔمِس حوالہٕ۔ مےٚ دوٚپ، یہِ چھُ سورُے چونُے، نفع چھُ چٲنِسٕے۔ خۄدایا، اگر مےٚ یہِ چانہِ رضا خٲطرٕ کوٚرُے، تیٚلہِ ہٹاو تہٕ از ییٚمہِ عذاب نِش کر تہٕ محفوٗظ۔ دَپان، تھوڑا گٔے یَلہٕ اَتھ۔ یُس دروازٕ برونٛہہ کَنہِ، غارس برونٛہہ کَنہِ کٲنۍ ٲس، اَتھ گٔے یَلہٕ۔ دوٚیِم ووٚتھ، دوٚپُن، میانہِ خۄدایا، میں دنیا کی محبت میں اتنا غرق ہو گیا تھا، میں دنیا کی محبت میں اتنا ڈوبا ہوا تھا، میں ایک عورت سے اتنا پیار کر رہا تھا، بہٕ اوسُس أکِس خاتون سے محبت کران۔ ایک دن میں اس کے گھر چلا گیا، وہ اکیلی گھر میں تھی، مجھے موقع آیا تھا۔ اللہ اکبر کبیرہ۔ مجھے موقع آیا تھا اس سے مستی کرنے کی، اللہ تبارک و تعالیٰ بچائے۔ دوٚپُن، لیکن جب میں اس کے قریب گیا، مےٚ دوٚپ، میانہِ خۄدایا، یِتھِ گۄناہ نِش نجات۔ مےٚ دوٚپ، میانہِ خۄدایا، اگر مےٚ سُہ چانہِ رضا خٲطرٕ آسہِ کوٚرمُت، یہِ عذاب ہٹاو۔ دَپان، اَتھ گٔے۔ ترٛیٚیِم صٲحِب گوٚو کھڑا، دوٚپُن، میانہِ خۄدایا، مےٚ اوس اَکوے کار، مےٚ ٲسۍ لۄکٕٹۍ اولاد گرِ۔ بہٕ اوسُس صُبحٲے نیران چارواہہِ جنگلس اندر۔ ییٚلہِ اورٕ واپس اوسُس یِوان، تِمن اوسُس دۄد ہٮ۪وان۔ پتہٕ اوسُس پنُن عیال، شاباش، پتہٕ اوسُس پنُن عیال۔ یہِ فرماوان، بہٕ چھُس صُبحٲے نیران، شامس چھُس واپس گرٕ اژان۔ دپان، بہٕ چھُس شامس اورٕ یِوان، یِمن ژھاولٮ۪ن چھُس دۄد ہٮ۪وان، پتہٕ چھُس پنٕنۍ اولادن تہٕ پننہِ ماجہِ دِوان۔ دپان، اکھ دۄہ سپدیو اَمی آیہِ، بہٕ آوُس اَمی آیہِ لیٹ گرٕ۔ فرمان، یہِ بہٕ دۄہے اوسُس پننٮ۪ن ژھاوجٮ۪ن دۄد دِوان، پتہٕ اوسُس یِمن عیالس دِوان۔ دپان، ییٚمہِ دۄہ بہٕ آوُس، اکہِ دۄہ مےٚ گوٚو واریاہ لیٹ، میانہِ ماجہِ چھُ آمُت آرام۔ کیٛاہ چھُ آمُت؟ دپان، بہٕ آوُس، مےٚ اوٚن دۄد وۄد، مگر مےٚ ٲسۍ بچہِ معصوٗم ودان، بابا، اسہِ لٔج بۄچھِ۔ بہٕ اوسُس دپان، پرٛٲرِو، گۄڈٕ چیٚیہِ موج۔ گۄڈٕ چیٚیہِ۔ یہِ فرماوان، دپان، بہٕ آوُس شامس دۄدٕ گِلاس ہٮ۪تھ ماجہِ برونٛہہ کنہِ چھُس کھڑا، مگر ماجہِ چھُنہٕ آرام آمُت۔ ییٚلہِ صُبحٲے گاش پھوٚر تہٕ موج گٔے بیدار۔ دوٚپُن، گوٚبرو، ژٕ کیٛاہ کران؟ موجی، کالہٕ اوسُے نا دۄد چاوناوُن، از اوسُے آرام آمُت۔ دوٚپمَس، کالہٕ اوسُے نا دۄد دِوان، مگر آز اوسُے آرام آمُت۔ ماجہِ ترٛوو تھوٚد، ؤژھ پتھ کُن، ترٛٲوٕن نظر، اَتہِ وُچھِن معصوٗم بچہِ زارو قطار بچھ بچھ کران۔ دوٚپُن، میانہِ قبرو نمن دیٖزِ کینٛہہ۔ دوٚپُن، موجی گۄڈٕ گٔے موج۔ مےٚ دوٚپمَس، موجی گۄڈٕ گٔے موج۔ مےٚ دوٚپ، گۄڈٕ گٔے موج، چھا نہٕ وۄنۍ پتہٕ گٔے اولاد۔ بہٕ ٲسٕے پرٛاران، ژٕ کر وۄتھکھ، ژٕ چَکھ دۄد دام تہٕ بہٕ دِمہٕ ہا نمن اولادن کرٛیٚلۍ۔ دوٚپُن، خۄدایو، اگر یہِ عمل چانہِ بارگاہ منٛز قبوٗل اوس، اگر مےٚ یہِ چانہِ رضا خٲطرٕ کوٚرمُت چھُ واقعی، تہٕ ییٚمہِ عذاب سۭتۍ مِٹاو۔ فرموو، وُنہِ چھُ دہن منٛز دُعا نیرنٕے، وُنہِ چھُ دہن منٛز آلو نیرنٕے، وُنہِ چھُ دہن منٛز کرٛیکھ نیرنٕے۔ نبی صحابن ونان، صحابو چھوا خبر، یُس غارس برونٛہہ کنہِ کٔنۍ ٲس آمٕژ، وہ خود بخود دور ہو گئی۔ میانہِ نبی، یہِ کیٛاہ، یہِ کیٛاہ، یہِ کیٛاہ رازا؟ دوٚپُن، یہ اپنی ماں کی خدمت کا صلہ ہے، یہ اپنی ماں کی خدمت سے ملتا ہے۔ توے چھُ نبی تاجدارن فرماوان بیان کہ ربِ کائنات چھُ فرماوان، تم لوگ بلندی چاہتے ہو، تم لوگ اعلیٰ چاہتے ہو، تم لوگ چاہتے ہو کہ ہمیں دنیا میں بھی کامیابی ملے تو آخرت میں کامیاب ملے، تو تیٚلہِ چھُ ونان رب، مٲلِس ماجہِ سۭتۍ کٔرِو حُسنِ۔ شاباش، مٲلِس ماجہِ سۭتۍ کٔرِو حُسنِ۔ توے چھُ اللہ تبارک و تعالیٰ یِہے تذکرٕ کران، یِہے اسہِ فرماوان کہ اگر تُہۍ کامیاب چھِو یژھان، کامران چھِو یژھان، تیٚلہِ کٔرِو سا کٲم، پننِس مٲلِس ماجہِ سۭتۍ کٔرِو حُسنِ سلوک۔ اللہ تعالیٰ دِیِن زیادٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ صلی اللہ علیک یا أسۍ حض پرٛاران چھِ رحمت، کر امیدوار۔ یا نبی چارٕ کر اسہِ دستگیری کٔرِو۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ چونکہ ضمناً پیوٚمُت۔